ہے بیٚنیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ أسۍ چھِ فیاض تِلگٲمی صٲبٕنۍ نظم پران، یتھ عنوان چھُ شُرۍ۔ آز پھِرِو تُہۍ پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 67 تہٕ أسۍ پرو أزیُک سبق۔ پزر ونو، اپُز کھٹو، ادب ہیٚچھو، علم پرو۔ شُرۍ چھِ ونان، أسۍ ونو پوٚز، أسۍ مٹاوو اپُز، أسۍ ہیٚچھو تہذیٖب، أسۍ ہیٚچھو ادب، بیٚیہِ پرو أسۍ تعلیٖم، أسۍ پرو علم۔ پرو لیکھو سمُت کرو، لُکن یِمو بکار أسۍ چھِ۔ شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ۔ تَمہِ پتہٕ چھِ شُرۍ ونان، أسۍ پرو، أسۍ لیکھو، أسۍ کرو سمُت، یعنی أسۍ تھاوو اتفاق، أسۍ کرو برادری، أسۍ کرو یکُت، أسۍ کرو بٲجوَٹھ، تہٕ بیٚیہِ یِمو لوٗکن أسۍ اکار بکار۔ أسۍ شُرۍ چھِ سٲری پانہٕ ؤنۍ یار یار، اَسہِ چھُ بٲجوَٹھ، اَسہِ چھِ دوستی، أسۍ چھِ پرٛٮ۪تھ کُنہِ چمنٕکۍ، پرٛٮ۪تھ کُنہِ باغٕکۍ بہار۔ یعنی والدینن ہٕنٛدِ خٲطرٕ تہِ بہارٕے، استادِ کرامن تہِ بہارٕے، ادارن تہِ بہارٕے، سماجس تہِ بہارٕے۔ أسۍ چھِ چمن چمن، أسۍ چھِ پرٛٮ۪تھ کُنہِ باغس بہارٕے بہار۔ ٹاٹھیو بچو، أسۍ نہٕ اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا حافظ۔